نو سُلا، یَتھ کٔدلَس چھُ مَزٕ کیٛاہ چھُ تَرنَس۔ ژےٚ چھےٚ پَے مےٚ کیٛازِ اوٚنُکھ ژٕ یور؟ ژےٚ چھےٚ پَے مےٚ کیٛازِ اوٚنُکھ ژٕ؟ وٕچھ، اَتہِ کیٛاہ کَرِ شُرۍ لٲجۍ یَتھ کَنۍ۔ ژےٚ چھےٚ پَے مےٚ کیٛازِ اوٚنُکھ ژٕ یور؟ نو، ترٛٹھ چھےٚ أمِس مٲلِس۔ راجبا۔ کیٛاہ ہو؟ کوٗتاہ کال ووت اَسہِ پَکان؟ نو، واریاہ کال ووت پَکان اَسہِ۔ وُنہِ چھَنہٕ مےٚ پَیی أسۍ کیٛاہ چھِ۔ نو، وۄنۍ سا ترٛٹھ، ژےٚ چھےٚ نا پَیی أسۍ کیٛازِ آے یور؟ ژےٚ چھےٚ نا پَیی أسۍ کیٛازِ آے یور؟ کیٛازِ؟ ژےٚ چھےٚ پٔرمٕژ سۄ کِتاب؟ نو، یَتھ منٛز پٔتمہِ چھُ لیکھِتھ، پٔتمہِ۔ نو، ییٚتہِ چھُ خزانہٕ، أسۍ گژھو پاگل، أسۍ گژھو لکھ پتۍ، کرور پتی، امبانی کیٛاہ گژھِ اَسہِ نِش پتہٕ پاگل۔ أسۍ ترٛاوو پتہٕ کٔشیٖرِ ہُنٛد کاربار۔ السلام علیکم۔ أسۍ گژھو خزانہٕ اَننہِ۔ اَتہِ کیٛاہ حظ، اَتہِ کیٛاہ دادی ما؟ اَتہِ کیٛاہ چھُ؟ اَتہِ چھُ واریاہ کینٛہہ بَلاے گوٚبریو۔ تہٕ أمِس چھُ خانٛدارَن گوٚژھمُت گوٚبریو۔ فِلحال۔ وۄنۍ چھِ ییٚتٮ۪ن بِہِتھ ییٚتٮ۪ن۔ میٛانیو لۄکٹیو لۄکٹیو گوٚبریو۔ اوس نہٕ اور گژھُن، اور۔ کیٛاہ گژھکھ نہٕ اور؟ أمِس چھِ اَتہِ کیٛاہ حظ؟ اَتہِ کیٛاہ؟ اور یُس گوٚو سُہ آو نہٕ واپس کینٛہہ۔ گوٚبریو مہ گژھو اور، بہٕ چھُسو وَنان گۄڈَے۔ تو وَلہٕ أسۍ أمِس چھِ کھُلا دیُتمُت۔ گوٚبریو۔ یِم مَرن دۄشوَے۔ یِمن وَنیٛاو مےٚ مہ گٔژھِو اور۔ مےٚ خانٛدار تہِ موٗد اورَے۔ یِمن وَنیٛاو مےٚ مہ گٔژھِو اور، مےٚ دِن اورَے۔ تو راجبا۔ مےٚ باسان ییٚتہِ چھُ خطرٕ، ییٚتہِ نظر پُلیٖس۔ راجبا۔ بس کر ہا راجبا۔ او بیٚیہِ ییٚتہِ وۄنۍ کَتھ چھُ اور گژھُن؟ بیٚہہ کَتھ کَتھ ییٚتہِ۔ یہِ کیٛاہ؟ راجبا۔ کیٛاہ ہو؟ بَتہٕ تہِ نہٕ کھیوٚوُے۔ نہ، ژےٚ کَتہِ کھیوٚو؟ نہ، ژٕ کھٮ۪کھ وۄنۍ رِستَس سۭتۍ بَتہٕ، ییٚلہِ أسۍ خزانہٕ نِمو نا گَرٕ، پَتہٕ ہاوٕ ژےٚ بہٕ مَزٕ۔ مگر ترٛکھ ہا کھسان یَپٲرۍ، ژٕ بوز۔ بہٕ کَران واو۔ وۄنۍ یہِ چھُ مےٚ باسان، بہٕ وَنہٕ یہِ پوٚز، یہِ چھُ خطرَے، او، أسۍ گژھو واپسٕے، مےٚ باسان۔ تَمہِ سۭتۍ چھُ فٲیدٕ بوٚڑ۔ اچھا، ییٚلہِ وۄنۍ آسہِ، مگر یوٗتاہ خزانہٕ۔ نہٕ بہٕ بھوٗتَس کھوژ نا، تیوٗتاہ کھوژیوس بہٕ تٔمِس۔ مےٚ کٔر تَتٮ۪ن سۄ وۄٹھو۔ مےٚ دوٚپ، بہٕ مَرٕ وۄنۍ ییٚتھٕے۔ مگر خزانہٕ لَبو أسۍ، خزانہٕ روٚستُے نیرٕ نہٕ بہٕ ییٚتہِ کینٛہہ، میٛٲنۍ کَلہٕ پیٚٹھۍ ییٚتہِ پَتھر۔ خزانہٕ ییٖتِس کالَس لَبو، تیٖتِس کالَس وۄتھ۔ اگر أسۍ خزانہٕ لَبو، جلدی جلدی نیرو گَرٕ واپس۔ پَتہٕ گژھِ اندیرا، پَتہٕ ہٮ۪کو نہٕ نیٖرِتھ۔ راجبا۔ اے جانورو گوٚو گٔژھِتھ۔ کیٛاہ چھِو کران تُہۍ؟ تُہۍ کٕم ٲسوٕ؟ لنٛگ ژَٹن تہِ سا۔ ہے، یَپٲرۍ حظ خان صٲب، تُہۍ چھِو تٔتھۍ لنٛگَس پٮ۪ٹھ بِہِتھ، یُس زَن ژَٹان چھُو۔ کٔمۍ ووٚنُے ژےٚ؟ یہِ کیٛاہ حظ؟ یہِ چھُ وَنان ژےٚ۔ یہِ چھُنہٕ کینٛہہ، یہِ چھُنہٕ کینٛہہ۔ اچھا، بہٕ وٕچھا تماشہٕ۔ ییٚلہِ ژےٚ وٕنہِ پھٹے نا تَلہٕ لَڑے، پَتہٕ تَری ژےٚ سَمٕجھ۔ ہتا نارٕ ژٕ کیٛازِ لاگان مےٚ؟ نارٕ تہٕ نارٕ لوٚگ۔ تُہۍ کیٛاہ یور کران؟ ہے، یہِ چھُ سِکرِٹ اَکھ، صُبحَس بۄن، أسۍ کَرو پَردٕ۔ ہتا ہو، ہے، کیٛاہ تۄہہِ مہ یِیِو، بہٕ چھُسو وَنان یور مہ یِیِو، ہتا۔ تہِ حظ بَنہِ۔ ہتا مےٚ ؤنِو تُہۍ تُہۍ کٕم چھِس؟ ژٕ اِنسان۔ ہتا ہو، مےٚ چھُس وَنان تۄہہِ، تُہۍ گٔژھِو گَرٕ۔ اگر تۄہہِ ییٚتہِ کینٛہہ کٲم چھَس، تُہۍ گٔژھِو گَرٕ۔ ژٕ ما بیٚعقل؟ مےٚ چھُس وَنان تۄہہِ گۄڈَے۔ اَتہِ پٮ۪ٹھ آے أسۍ یور کٲم خزانہٕ ژھانٛڈنہِ، وۄنۍ گژھو أسۍ پٮ۪ٹھ گَرٕ أسۍ۔ مےٚ چھُس وَنان، مےٚ چھُس نہٕ ہنٛگہٕ تہٕ منٛگَے وَنان اَپُز کینٛہہ۔ بہٕ چھُس ہنٛگہٕ تہٕ منٛگَے وَنان پوٚز۔ مےٚ چھُس وَنان تُہۍ گٔژھِو گَرٕ تہٕ تُہۍ مہ یِیِو یور کینٛہہ۔ مےٚ چھِ راز اَکھ پَتہ۔ مےٚ چھُ سورُے راز پَتہ۔ اَدٕ تیٚلہِ کر اَسہِ مدد۔ بہٕ چھُس نہٕ رازَس ناراض گژھان کینٛہہ۔ مےٚ چھُس جمیٖل تہِ وَنان یی۔ تُہۍ کٔرِو کٲم، تُہۍ گٔژھِو گَرٕ۔ نہ، گَرٕ کَتہِ گژھو؟ یہِ چھُ دردناک جنٛگ، وۄنۍ ؤنِو کیٛاہ کٲم چھُو ییٚتہِ؟ خزانہٕ چھُ اَسہِ ژھانٛڈُن۔ ہتے، بہٕ چھُس وَنان تۄہہِ نا، تُہۍ ما چھِو سُے خزانہٕ ژھانٛڈان؟ خزانہٕ منٛز نیرِ لاسٹ أڑجہِ زٕ۔ ہتے، یہِ کُس چھُ، یہِ کیٛاہ، یہِ کِم بَکہٕ پھوٚل أنمٕژ سۭتۍ ہتے؟ مےٚ جمیٖل دِوان دۄہَے رٔنِتھ ایسی بَکہٕ پھوٚل۔ ژٕ وۄنۍ کر ژٕ کٲم اَکھ، ژٕ یہِ سۭتۍ، أسۍ ترٛاوہو یہِ خزانہٕ۔ مےٚ چھُس نٮ۪صٕف حِصہٕ ہٮ۪وان۔ نٮ۪صٕف کَر، نہ، کَتھ؟ مےٚ چھُس نہ، زنان چھُس دیُن، شُر چھُو گرِ تہٕ بہٕ کیٛاہ کرٕ تِمن، کیٛاہ چھُس مگر اکھ کتھ چھےٚ نا، اَسہِ لٔج تَتہِ پٮ۪ٹھ محنت یور تام۔ یہِ تَنہٕ پٮ۪ٹھ اوسُکھ نا کران شُرٮ۪ن؟ مےٚ چھُس 50% دیُن تہٕ بہٕ 50 گوٚو ژےٚ، 50 گوٚو نا اَسہِ دیُن۔ اچھا، ٹھیٖک چھُس۔ مگر تہِ ما گژھِ۔ مگر اَتھ چھُس خطرٕ، اَتھ چھُس واریاہ خطرٕ۔ تُہۍ پٔکِو، بہٕ وَنہوس تۄہہِ خطرٕ کیٛاہ چھُس۔ پٔکِوس تُہۍ۔ وَن ژٕ اَسہِ خطرٕ۔ وَنان خان صٲب۔ تۄہہِ چھُس پتہ؟ تۄہہِ وٕچھن سۄ بٔڑ ییٚتٮ۪س یۄس چھِ آسان وَتَس پٮ۪ٹھ، وَتَس پٮ۪ٹھ۔ سۄ ما گژھان ژےٚ؟ ہتا نارس کیٛاہ چھُ؟ ہتا وٕچھ تَس۔ یہِ چھُ تَسے بٕجہِ ہُنٛد خاندار۔ ہے، ژٕ ما چھُکھ بیٚعقل؟ یہِ چھُ مورمُت میٲنۍ بٕڈبب سٕنٛدِ بٕڈبب۔ ہے، وَل سا برونٛٹھ، اَسہِ ہتے، مہ گژھ اور، بہٕ چھُس بیٚہوان ییٚتہِ کُلِس پٮ۪ٹھ۔ کران گُزارٕ اوس مےٚ ووٚن۔ ہے، وَل سا، وَل سا، یَپٲرۍ اَسہِ ہسا وَتھ ژٕ۔ بہٕ وَنَس کَتھ اَکھ تۄہہِ۔ کیٛاہ؟ بہٕ بیٚعقل گوٚمُت۔ مےٚ گرِ ییٖتیٛاہ بٔڑۍ شُرۍ، تِمن دِمہٕ نا یہِ، روزم نا پٔتمٮ۪ن پیٖڑین کیُتھ۔ أمِس بۄکہٕ پھٔلِس کَتھ خٲطرٕ چھُسَس؟ زنانہِ کیُتھ۔ ہتے نارے کَتھ اَکھ وَنَس۔ دُنیاہَس منٛز چھُس نہٕ کٕہٕنۍ چیٖز وفادار۔ اگر وفادار چھُس، سُہ چھُس مول تہٕ موج۔ نارے مےٚ چھُس جمیٖلَس خٲطرٕ اوسُس بہٕ کران واریاہ کینٛہہ، مگر جمیٖلَن دیُت دھوکہٕ۔ جمیٖل گیا؟ جمیٖل گٔے۔ اَکھ تہِ۔ پٔکِو۔ جمیل گیا ہے تو میرا زنان بھی گیا ہے۔